اتھ پٮ۪ٹھ پیوٚم واقعہٕ اکھ یاد، تۄہہِ ٲوٕ اصل، شاید مےٚ آسہِ امہِ برونٛٹھ تہِ عرض کوٚرمُت، مُلکس گوٚو کتھ تانۍ مُلکس فارسی کِتابن منٛز چھِ اصل اصل واقعات لیکھ، حکایات لیکھ پٲٹھۍ گُلستانس منٛز چھِ حکایات، سبق آموز حکایات، فارسی ادبس منٛز اوس یہِ کہِ حکایات ؤنۍ ؤنۍ ٲسۍ انسان پننہِ زندگی منٛز غور کران. اتھ منٛز چھُ واقعہٕ اکھ لیکھِتھ زِ بادشاہ گوٚو بٮ۪مار، وٕچھنا علاج کرُن، أمِس مانن سُمبل ہسپتالس منٛز، اتٮ۪ن ڈاکٹر سٲری توٗرۍ، بیٚیہِ تہِ بٔڑۍ بٔڑۍ، یہِ چھُنہٕ ٹھیٖکھٕے گژھان، یہِ چھُنہٕ گژھان ٹھیٖک، علاج درٛوگیو، نِظام گوٚو مُلکُک ہیوٚر بۄن. اتہِ آو حکیٖم صٲب اکھ، مےٚ باسان یِہوے آسہِ آمُت اِمام صٲبٕے، دوٚپنس بہٕ کرس علاج. نہ ژٕ کیاہ کرس، ژٕ چھُکھ سیوٚد سادٕ باسان، دوٚپنس بہٕ کرس علاج، یہِ گژھِ ٹھیٖک، یہِ گٔے سٲنۍ گارنٹی. دوٚپنس أمِس کٔڑِو پلو نٮ۪بر، یہِ تہِ چھُ ٹھیٖک. أمِس لٲگِو بدل پلو، یہِ گژھِ تمی سۭتۍ ٹھیٖک. أمِس لٲگِو پلو، یِمن باسے بیکلٲزی، دوٚپنس وٕنہِ مۄکلو نہٕ مےٚ علاج ؤنِتھ کینٛہہ، أمِس چھُ پَلو لاگٕنۍ، کُرتٕنۍ لاگٕنۍ تٔمِس نفرٕ سٕنٛز یُس پَنٕنہِ زندگی منٛز خۄش آسہِ، یُس پَنٕنہِ زندگی، یہِ چھُنہٕ زیادٕ مُشکِل علاج کیٚنٛہہ. یِم ؤتھۍ، بادشاہ چھُ بٮ۪مار، اَتہِ آسہِ وۄنۍ بۄن پانَس أمِس ؤزیٖرِ اعظم، یِم گٔے أمِس نِش، دوٚپمَس ہے قمیٖض دِ تہٕ، تِکیٛازِ تَمام بِلَن چھُ دَسخت گژھنَے، قمیٖض دِ سُہ لاگو أمِس، یہِ گژھِ ٹھیٖک. کار پَکہِ، دوٚپنَس ہیٚکہِ لاکرَس منٛز واریاہ، اَتہِ ما آسہِ عام ژھۄٹھ، اَتہِ آسہِ سورُے برٛینٛڈ. دوٚپنَس مگر میٛانہِ قمیٖض منٛز کیٛاہ، دوٚپنَس ہے یَتھ مُلکَس منٛز کُس آسہِ ژےٚ کھۄتہٕ خۄش، سورُے چھُے کھۄرنٮ۪ٹسٕے منٛز، چھُس نہ حظ. دوٚپنَس نہ تیٚلہِ تھٲیِو قمیٖض أتی، بہٕ بہ خۄش وۄش چھُس نہٕ، قمیٖض چھو مےٚ، بہٕ چھُس خۄش، خۄش چھُس نہٕ مگر قمیٖض چھَم. درٛوگیو نہ علاج، وٕتھۍ بۄن کُن مِنِسٹرن تام، پَتہٕ وٕتھۍ بۄن زٲلدارن وٲلدارن تام، قمیٖضٕے چھَنہٕ بَنان کُنہِ اَمہِ قٕسمٕچ. مُلکُک سورُے محکم أتھۍ ڈِفٮ۪نٕس، ژھٲنٛڈِو سا قمیٖض. یِم آیہِ کَتہِ تانۍ دوٗر أکِس بٔستی منٛز، اَتہِ پیوٚکھ نفر اکھ سرٛان کران، اَکہِ سایڈٕ چاروٲے تہٕ بیٚکہِ سایڈٕ یہِ، أمِس گٔے جِپسی جورا کھڑا، دوٚپمَس وٕنۍ چھُے نہٕ یَتھ شِکسَس منٛز روزُن کیٚنٛہہ، ژےٚ دِمو یہِ وایِٹ ہاوسَس برونٛہہ کَنہِ مکان بَنٲوِتھ، ییٚتہِ ہیٚکہِ اِنفٮ۪کشَن تہِ گٔژھِتھ. نہ کَرُن کیٛاہ چھُ، نہ چھُکھ بٕتھِ تَل باسان بَڑٕ اَصٕل خۄش، ژٕ گژھ گَرٕ، تَتٮ۪ن صاف پَہنَس قمیٖض ہَنا اَکھ، سُہ لاگو بادشاہ، سُہ گژھِ ٹھیٖک. یہِ بوٗزُس درجواب، دوٚپنَس پوٚز چھُ، بہٕ چھُس خۄش، مےٚ چھَنہٕ کانٛہہ ٹٮ۪نشَن، البتہ مےٚ گوٚو واریاہ کال قمیٖض رُستُے، مےٚ چھَنہٕ قمیٖض کِہیٖنۍ تہِ، مےٚ گوٚو واریاہ کال، خۄش چھُس بہٕ. خبر کَتھ آیہِ ذہنَس منٛز، مےٚ باسان أسۍ چھِنہ تِمَے قمیٖض وٲلی، قمیٖض چھِ اَسہِ واریاہ، قمیٖض چھِ، قمیٖض چھِ اَکھ عنوان اَکھ، مگر یہِ قمیٖض بَنے نہٕ میٛانہِ سکوٗنُک ذٔریعہٕ کیٚنٛہہ، نٮ۪تھنُن پان بَنیو سکوٗنُک ذٔریعہٕ، تَتھ بَنہِ بُنیٲدی وجہ یِہوٚے کہِ مےٚ چھا پنٛنِس پَروَردِگارَس پٮ۪ٹھ اعتماد کِنہٕ کِہیٖنۍ، اور یِم مےٚ تِم حٲضِر تہٕ موٗجوٗد نعمژٕ دِژمَژٕ چھِ، مےٚ چھا تِمن نعمژَن پٮ۪ٹھ تصوُر صحیح تہِ کِنہٕ کِہیٖنۍ. اِبلیٖسی نِظام چھُ یِہوٚے، شیطٲنی اثرات چھِ یِمَے، بٔڑۍ بٔڑۍ گَرٕ، لۄکٕٹۍ لۄکٕٹۍ گَرٕ، پٔرمٕتۍ لیٚکھمٕتۍ، اَن پَڑھ، مالدار، غریٖب، سٲری چھِ أتھۍ سہلابَس منٛز یِرٕ بہتھ سۭتۍ، زِ اَسہِ چھُنہٕ پَروَردِگار سٕنٛدٮ۪ن موٗجوٗد نعمژَن ہُنٛد استحضار کیٚنٛہہ، استحضار یعنی ذہنَس منٛز چھَیی نہٕ تِم نعمژٕ.